السلام علیکم ڈیئر اسٹوڈنٹس، کلاس ہمارے پاس ہے یہ فورتھ اور کتاب EVS، چیپٹر 6، سیف ڈرنکنگ واٹر۔ آج پڑھیں گے ہم یہ والا سبق، سیف ڈرنکنگ واٹر۔ واٹر ہو گیا پانی، جو ہم پیتے ہیں، وہ ہونا چاہیے سیف۔ ہاں۔ Water is the most common substance on the earth. 7/10 of the world's surface is covered by water. Water is also the most common substance on the earth. Without water, life would be impossible. گوٚبرو، واٹر، واٹر گوٚو آب۔ یہِ چھُ سانہِ خٲطرٕ، کیٛاہ چھُ، اکھ کامن سبسٹینس دُنیاہَس منٛز، أرتھَس پٮ۪ٹھ۔ أرتھ گٔے زٔمیٖن سٲنۍ۔ یہِ چھُ اکھ کامن، عام سبسٹینس یَتھ زٔمیٖنَس پٮ۪ٹھ۔ أتی چھُ وَنان یہِ کہِ یُس سُہ 7/4 دُنیاہُک سرفیس چھُ، یہِ چھُ ؤلِتھ تہٕ کَمہِ آبہٕ سۭتۍ۔ یُس یہِ آب چھُ، یہِ چھُ اکھ اہم سبسٹینس دُنیاہَس منٛز۔ آبہٕ روٚستُے زِندٕ روزُن چھُ نامُمکِن۔ أسۍ ہٮ۪کو نہٕ آبہٕ ورٲے زِندٕ روٗزِتھ کِہیٖنۍ۔ مانو، یہِ گوٚو land and water part of the earth۔ یہِ چھُ لینڈ، چھُنہ وٕچھمُت بَنٲیِتھ چھُنہ ییٚتہِ، گوٚو لینڈ، یُس باقیانہ یُس حِصہٕ چھُ، یہِ گوٚوس واٹر۔ تہٕ ؤنِو سا گوٚبرو، آب چھا زیادٕ کِنہٕ لینڈ چھُ زیادٕ؟ اَتہِ چھِ أسۍ پانَے تَران فِکرِ، یُس یہِ بِلوٗ چھُ، یہِ چھُ زیادٕ، بِلوٗ چھُ یہِ، گوٚو آب چھُ زیادٕ تہٕ زٔمیٖن چھُ کَم۔ أسۍ وَنو، اگر أسۍ زٔمیٖنَس کٔژ حِصہٕ کَرو، 10 حِصہٕ، تہٕ سَتھ حِصہٕ چھُ اَسہِ آب، باقی حِصہٕ چھُ زٔمیٖن۔ Life started in water and the bodies of all living things are mostly water. Water fills the seas and lakes. It flows in rivers. On high mountains and polar regions, it exists as snow or ice. In air, it is found in the form of vapor. سٲنۍ زِندگی یہِ کَتھ پٮ۪ٹھ سٹاٹ گژھان؟ آبسٕے پٮ۪ٹھ۔ یُس تہِ کانٛہہ لِوِنٛگ تھِنٛگ چھِ آسان، یِمَن تہِ چھِ آبٕچ ضروٗرت پٮ۪وان، یِمَن منٛز تہِ چھِ آبٕے آسان۔ یُس یہِ آب چھُ، یہِ کَتھ کَتھ جایہِ چھُ آسان؟ یہِ چھُ سَمنٛدرو مٔنٛزۍ آسان آب، آب چھُ آسان لیکو منٛز چھُ آسان آب، کۄلَن یِمَن منٛز چھُ آسان آب، تہٕ یا یہِ چھُ دٔریاوَن منٛز آسان آب۔ آب چھُ وَسان بَڑیو ماوُنٛٹینو پٮ۪ٹھ، تھدیو تھدیو پہاڑو پٮ۪ٹھ تہِ چھِ آب وَسان، بٔڑۍ بٔڑۍ ریٖجنٕز چھِ آسان، تَتہِ تہِ چھِ آب وَسان۔ تہٕ یا ماوُنٛٹینَن پٮ۪ٹھ چھِ یہِ آب آسان کَتھ شکلہِ منٛز؟ شیٖنچہِ شکلہِ منٛز یا آیسہِ شکلہِ منٛز چھِ آسان آب۔ اگر أسۍ ہواہَس منٛز وٕچھو، یہِ آب کَتھ شکلہِ منٛز چھُ آسان؟ یہِ چھُ آسان ویپَر چہِ شکلہِ منٛز، بۄہہ چہِ شکلہِ منٛز چھُ آسان یہِ آب ایرَس منٛز۔ As water vapor rises, it reaches in the cold air high in the sky. It turns back into tiny drops of water which joins to make clouds. The drops fall to the ground as rain. یُس یہِ واٹر ویپر چھُ آسان، یہِ چھُ کھسان ہیوٚر، یہِ بۄہہ چھِ کھسان ہیوٚر، تہٕ یہِ چھُ جُران اَتہِ تُرنِس ہواہَس سۭتۍ تہٕ اَتھ آسمانَس پٮ۪ٹھ۔ تہٕ بیٚیہِ چھُ یہِ لۄکٕٹۍ لۄکٕٹۍ یہِ ٹِنی ڈرٛاپٕس یِم آف واٹر چھِ، یِم چھِ جویِن گژھان، یِم چھِ جُران کَتھ سۭتۍ؟ مطلب، جُران چھِ یِم پانہٕ ؤنۍ یِم لۄکٕٹۍ لۄکٕٹۍ یہِ آبہٕ قطرٕ، بَنان چھِ اَتہِ اَکھ کٕلاوُڈ، بَنان چھُ اَبُر۔ تہٕ پَتہٕ چھِ یِمَے آب یہِ گۄبان، پَتہٕ چھِ وَسان بیٚیہِ واپَس کَتھ شکلہِ منٛز؟ روٗد چہِ شکلہِ منٛز۔ Water helps plants to grow. It is used for drinking, washing, cooking and bathing. یُس یہِ آب چھُ، یہِ چھُ اَسہِ مدد کران کٕمہٕ؟ کُلۍ بَڑراونَس منٛز۔ کُلۍ چھِ بَڑان اَمی سۭتۍ، آبہٕ سۭتۍ۔ تہٕ یہِ آب چھِ أسۍ استعمال کران چٮ۪نہٕ خٲطرٕ تہِ، چھَلنہٕ خٲطرٕ تہِ، پَلو چھَلان چھِ أسۍ یہِ۔ پرٛٮ۪تھ کانٛہہ صفٲیی چھِ کران اَمہِ آبہٕ سۭتۍ۔ رَننَس منٛز چھِ آب استعمال کران أسۍ، سرٛان کرنَس منٛز چھِ آب استعمال کران۔ For our daily uses, we get water from lakes, tanks, wells or rivers. Water obtained from these sources may not be pure. یُس ڈیلی یوٗز خٲطرٕ آب أسۍ استعمال چھِ کران، یہِ چھِ اَنان أسۍ یہِ لیکو پٮ۪ٹھ، اَنو أسۍ یہِ ٹینکَن منٛز، اَنو أسۍ یہِ کرٛیلٮ۪ن پٮ۪ٹھ چھِ اَنان أسۍ یہِ، دٔریاوو منٛز چھِ اَنان أسۍ یہِ۔ یُس یہِ آب یِمَن جایَن أسۍ اَنان چھِ، یِم آبٕکۍ یِم سورسٕز چھِ اَسہِ نِش، ہٮ۪کو نہٕ ؤنِتھ أسۍ یہِ، یِم آسَن پیور تہِ۔ تہٕ اسی یہِ گوٚو رِور واٹر۔ یِتھ کٔنۍ یہِ سی واٹر، سی واٹر گوٚو سمندرُک آب۔ سمندرُک آب چھُ آسان زیادٕ نمکیٖن۔ یہِ چھُ ماوُنٛٹین پٮ۪ٹھ یہِ آب وسان، مطلب یِتھ کٔنۍ یہِ چھُ آسان سنووَس منٛز گۄڈٕنٮ۪تھ، پَتہٕ چھُ میلٹ گژھان، یہِ وسان چھُ بۄن کُن، بۄن کُن۔